بوٗزِو ہا گوٚبرو، نہ، نہ، گوٚبرو، گوٚبرو، گژھان غلطی۔ ؤنِو حظ سر۔ گۄڈٕ کرو بہٕ حٲضِری۔ ٹھیٖک حظ چھُ۔ آ، رول نمبر 1۔ تٔمِس حظ لوٚگ برٛکھ۔ ژھٕن حظ بلاے، بہٕ اوسُس نہٕ آز کینٛہہ۔ رول نمبر 2۔ سُہ حظ گوس بہٕ۔ ٹھیٖک۔ رول نمبر 3۔ سر، سُہ حظ گوٚو چیٖن۔ ژھٕن حظ بلاے، سُہ پَرِ تَتی کِم چان۔ اہن حظ۔ سُہ کَتہِ پَرِ وۄنۍ یہِ سبق؟ رول نمبر 4۔ سر، تِم ہے مکانَس ترٛاوان پور۔ گوٚو تٔمِس یہِ ؤری دِژاے۔ مۄکلے تٔمۍ سٕنٛز کَتھ۔ اچھا، ژٕ وَن سا مےٚ گۄڈٕ اَکھ چیٖز۔ وَن حظ سر۔ ژٕ کَتہِ اوسُکھ راتھ؟ راتھ آوُکھ نہٕ ژٕ کِہیٖنۍ۔ ہے، بہٕ حظ کیٛاہ وَنَے، بہٕ حظ اوسُس بٮ۪مار، بہٕ حظ آوُس زورٕ یور۔ زورٕ کٔمۍ وَنَے؟ ییٚلہِ بٮ۪مار اوسُکھ، وارٕ وارٕ ییٖزے۔ زورٕ چھُکھ یِوان۔ تیٚلہِ گژھِ یُن وارٕ وارٕ۔ بہٕ حظ آوُس زورے لٔمۍ لٔمۍ۔ سر! وَن سا۔ ژٕ وَن مےٚ، اَسہِ کیٛاہ چھُ کَرُن؟ ژےٚ کیٛاہ چھُے کَڑُن؟ مےٚ نہ حظ چھُنہٕ پَیی، یہِ ژٕ وَن کَڑُن۔ ژےٚ اوسُے گۄڈٕ پھٮ۪رَن کَڑُن، ییٚلہِ نہٕ ژےٚ یہِ کوٚڑُتھ، تہٕ ژٕ کیٛاہ کَڑَکھ؟ سر، ہے، ژٕ وٕچھ، ژٕ یہِ اَکھ۔ آ، کٔڑِو تُہۍ اُردو، کٔڑِو اُردو۔ اُردو چھِ حظ کَڑُن؟ آ، اُردو۔ سر، کوٚڑ حظ اُردو۔ سر، یۄس کِتاب چھِ نہ حظ، ییٚمۍ حظ مےٚ اُردو تھوٚومُت آسہِ، ییٚمۍ حظ مےٚ تھوٚومُت آسہِ اِنٛگلِش۔ اَصٕل، اَصٕل۔ ؤنِو حظ سر۔ الہِ مد آ، جیٖم آے۔ الہِ مد آ، جیٖم آے۔ کٔشیٖر چلان زَنہِ راج۔ کٔشیٖر چلان زَنہِ راج۔ الہِ مد آ، میٖم آم۔ الہِ مد آ، میٖم آم۔ سٲری تھٲیزیو تیرے نام۔ سٲلِم تھٲیزیو تیرے نام۔ او، نِکاٹا چھَنہٕ وَنٕنۍ، ہے، تُہۍ چھِوا سکوٗل آمٕتۍ؟ او، گٔژھِو دَپان، پَرنہِ چھِوا آمٕتۍ کِنہٕ کیٛاہ چھِو؟ ارے، تیرے نام۔ اَدٕ یہِ کَتہِ چھِ؟ نِکاح چھا وَنٕنۍ؟ کر ژٕ، او، جلدی، جلدی۔ پَرناوان تیرے نام، أسۍ تہِ پوٚرُے تیرے نام یورٕ۔ وۄنۍ کیٛاہ چھُ پَرُن اَمہِ پَتہٕ، ؤنِو حظ؟ سر، کال حظ آے۔ او، کُس کال؟ وٕنکیٚس آسہِ کاجُک ٹایم۔ فون حظ، فون۔ او، ژےٚ چھُیا موبایل اوٚنمُت سۭتۍ یور؟ اہن حظ، سر۔ او، کر سا بہٕ موبایل اَتھ۔ ہے، سر، ہے، سر، ہے، سر، سر، او، کر سا بہٕ، کر سا۔ سر، کَتھ حظ وَنَے؟ تُہۍ کٔرِو اَکھ چیٖز سر، کٲم۔ کَتھ بوز حظ۔ اگر نہٕ أمِس موبایل آسہِ سۭتۍ دوٚپمَے، کِہیٖنۍ۔ بوز، موبایل ژٕ أنۍ زِ نہٕ سکوٗل پٮ۪ٹھ یور کٕہٕنۍ۔ ہے، أسۍ حظ اَنو موبایل، أسۍ اَنو یورے، أسۍ کوٚت حظ گژھو پَتہٕ؟ تُہۍ چھِو نہ سر اَکھ أکِس فون کران۔ او، تَنہٕ کٔر، تَنہٕ ما ٲسۍ ترٛاوان، ییٚلہِ أسۍ ٲسۍ پَران۔ ہے سر، ژٕ زَن حظ اوسُکھ نہٕ آمُت صُبحَس ڈیوٹی کِہیٖنۍ، اَسہِ کَپٲرۍ لَگہِ پَے؟ فون تھٲیزیو گَری، مےٚ کٔرۍزیو گَرِ فون، بہٕ وَنہٕ۔ اچھا، فون چھُنہٕ سۭتۍ۔ رو تہٕ رو، اِنسان رووِ، مگر موبایل ترٛٲے، اَسہِ کیٛاہ اوس سۭتۍ اَنُن؟ ژٕ مہٕ دَپان۔ او، کٔڑِو انگریزی، او۔ انگریزی حظ کوٚڑ سر۔ آ، کٔڑِو۔ پٔرِو۔ A for آنچار۔ A for آنچار۔ سر، سر، بہٕ نہ حظ پَرٕ نہٕ یہِ سبق، نہ پَرٕ بہٕ، کھٮ۪مہٕ بہٕ آنچار۔ کیٛازِ؟ کیٛازِ مےٚ حظ چھُ میٛادٕ گوٚمُت خراب آنچار سۭتۍ۔ او، سُہ چھُے کھٮ۪مُت آنچار، یہِ چھُ پَرُن۔ مےٚ دوٚپ، ژےٚ ما چھُے سۭتۍ اوٚنمُت، نہ، سۭتۍ کَتہِ اَنو؟ آنچارٕے۔ نہ، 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 یہِ چھُ پَرُن۔ اچھا۔ B for بَتہٕ۔ B for بَتہٕ۔ سر، وَن سا۔ مےٚ حظ أتی کھیوٚو گَرِ بَتہٕ۔ اَدٕ وۄنۍ کَتہِ چھِ، ژےٚ کیٛاہ ووٚنُے بیٚیہِ کھیوٚن؟ مےٚ حظ دوٚپ، ژےٚ ما چھُے نہ، نہ، یہِ چھُ پَرُن، پَرُن، ییٚتہِ چھُ کھیوٚن بَتہٕ۔ اچھا، یہِ چھُ حظ پَرُن؟ آ، یہِ چھُ پَرُن۔ ٹھیٖک حظ، ٹھیٖک۔ C for چاے۔ C for چاے۔ سر، یور واتے چاے۔ او، تُلُتھ ژےٚ بیٛاکھ جاے۔ ژٕ صرف چھِ کھٮ۪نَس کُن۔ یور نہ واتہِ نہٕ، پٔرِو سبق جلدی۔ D for دال۔ D for دال۔ سر، کُس دال حظ؟ یہِ چھُ پرٛٮ۪تھ کانٛہہ دال۔ اچھا، یہِ چھِ حظ پرٛٮ۪تھ کانٛہہ دال؟ کانٛہہ تہِ دال ٲسۍتن، D for گوٚو دال۔ ٹھیٖک حظ چھُ۔ سر، ژےٚ کیٛاہ ٲسۍ پرنٲیِتھ یہِ A for آنچار، B for بتہٕ؟ أسۍ حظ ٲسۍ رٮ۪تہٕ کالہِ حظ ٲسۍ پرناوان تِم بدل۔ تِم حظ ٲسۍ پرناوان A for apple, B for bat۔ ژٕ چھُکھا وَنان سکوٗلَس منٛز؟ اہن حظ، سکوٗلَس منٛز۔ بوٗزِو، یہِ چھُ آسان پَنُن پَنُن سیٖزن۔ تَمہِ ساتہٕ ٲسۍ سکوٗلَس منٛز ژوٗنٛٹھۍ تہِ ٲسۍ تِمَن دۄہَن، کرکٹ تہِ ٲسۍ گِنٛدان، تَوَے ٲسۍ تِم پَران A for apple, B for bat۔ A سر۔ یہِ چھُ آسان پَنُن پَنُن سیٖزن۔ بوز، نہ، نہ، سُہ سوال ترٛاو ژٕ پَتہٕ۔ سُہ سوال گوٚو اَمہِ پَتہٕ، ژےٚ ما چھُے بیٚیہِ کانٛہہ کَنفیوٗجن، سُہ ترٛاو ژٕ اَمہِ پَتہٕ سوال۔ اچھا، اچھا، ٹھیٖک۔ آ، یہِ چھُ پَنُن پَنُن سیٖزن۔ وَنٛدَس چھِ یِہوٚے بیکٲری، دال، آنچار، بَتہٕ، چاے، بیٚیہِ کیٛاہ چھُ حٲصِل؟ تَوَے چھُ وَنٛدَس آسان یی پَرُن۔ رٮ۪تہٕ کالہِ گوٚو سکوٗلَس منٛز الگ۔ اے سر، اچھا۔ بہٕ گوس نہ حظ اوترٕ أکِس سرس نِش پرنہِ، آز برونٛہہ 5 دۄہ۔ اچھا، وَنٛدسٕے منٛز ہا؟ اہن حظ، تٔمۍ حظ پرنٲے تَتہِ A for الہٕ، اچھا۔ B for بکوَچ، D for doctor. ژٕ ما چھُکھ أمِس رشیٖد صٲبَس نِش گوٚمُت؟ آ، برابر حظ کران سر کَتھ۔ آ، وٕچھ سا کیٛاہ، بہٕ وَنَے ژےٚ، سُہ کیٛاہ چھُ یہِ پرناوان؟ اہن حظ۔ یہِ چھُ پَنُن پَنٕنۍ فِکِر۔ وٕچھ سا، تٔمِس کیٛاہ مطلب چھُ اَتھ منٛز؟ تٔمِس ٲس بکوَچن گٔمٕژ گرمی، پَتہٕ گوٚو سُہ ڈاکٹرَس نِش۔ اہن حظ۔ تٔمۍ دوٚپمَس، "ژٕ کھیٚیہِ زِ صرف الہٕ چاے آز۔" تَوَے چھُ تٔمِس ڈاکٹر، الہٕ تہٕ بکوَچ یاد۔ اہن حظ۔ تَمہِ علاوٕ چھُنہٕ تٔمِس وۄنۍ یادٕے روزان۔ شاید حظ چھُ تی ووٚنمُت تٔمِس ڈاکٹرَس نِش، تَوَے اوسمُت مےٚ پرناوان سُے حظ۔ اہن حظ، ٹھیٖک حظ۔ سر، اے سر، بہٕ نیرٕ پاس۔ اَدٕ یہِ کیٛاہ چھُکھ یِتھ کٔنۍ کران؟ بہٕ نیرٕ پاس۔ مےٚ دوٚپ، ژٕ چھُکھ کران ڈِسکو۔ اے، ژٕ ترٛاو مےٚ پاس، بہٕ چھُس نیرٕ پاس۔ ژٕ نیر پاس، یہِ گوٚو اَصٕل۔ اَکھتُے کَرَکھ کٲم، اَپٲری اَنَکھ مےٚ ناس۔ 10 رۄپیہِ۔ کران ناس۔ او، کیٛاہ چھُکھ وَنان؟ سر۔ ماے کَمِنٛگ سَر؟ او، یَتَتھ وٲتۍ چھِ وَنان مےٚ آے کَمِنٛگ سَر۔ مےٚ چھِ پَتہ چھُ کٔمیٖنٕے نَتہٕ کیٛاہ؟ یہِ کیٛاہ چھُ وَنان مےٚ آے کَمِنٛگ سَر؟ مےٚ پَتہ۔ ژےٚ حظ اوٚنُے مےٚ تُبرُک، ژےٚ حظ تُبرُک گۄڈٕ۔ ہاو، ییٚمہِ بغٲر آسہِ چَلٲنی ناشتہٕ بغٲر۔ او بوٗزِو، سوال اکھ ہا چھُ۔ سر، پرٛژھِو حظ۔ آ، ترٛٮ۪ن چیٖزن ہُنٛد ناو چھُ وَنُن۔ اہن حظ۔ اکھ چھُ زٔمیٖن پٮ۪ٹھ پکان، بیٛاکھ گوٚو پیٚٹھۍ آسمان پٮ۪ٹھ فی الحال وَنان، بیٛاکھ چھُ آبہٕ پٮ۪ٹھ پکان، مگر ناو گژھِ تھوڑا آسُن رلان۔ رلان حظ۔ آ، ہیوٗے ہیوٗے۔ ؤنِو۔ سر، سُہ حظ گٔے کاو، گاو تہٕ ناو۔ ؤنِو سا کِتھ پٲٹھۍ؟ وَن سا گۄڈٕ۔ آبہٕ پٮ۪ٹھ۔ گاو حظ گٔے یُس حظ زٔمیٖن پٮ۪ٹھ چھِ پکان۔ اچھا، آبہٕ پٮ۪ٹھ؟ آبہٕ پٮ۪ٹھ حظ چھِ ناو حظ پکان۔ اچھا، یَپٲرۍ پٮ۪ٹھۍ؟ کاو حظ۔ آ، یہِ گوٚو برابر۔ کاو، ناو تہٕ گاو۔ اہن حظ، ٹھیٖک چھُ۔ صحیح، آ۔ صحیح چھُ حظ۔ آ، مگر دیُت تیُتھُے ناو یُتھ تُہۍ پانہٕ چھُو۔ پننہِ حساب دِتِو ناو، اَصٕل۔ بَلے سر، بَلا گُڈ۔ آ۔ سر، دِ حظ گُڈ اکھ حظ۔ بوز حظ، سوال اکھ ہا چھُے ژےٚ۔ مے چھِ حظ؟ ژےٚ چھُے سوال۔ وَن حظ۔ وَن سا، کُس اِنسان چھُ آسان راتَس پھیران؟ وَن جل۔ وَن جل۔ ژوٗر حظ، ژوٗر سر۔ ژوٗر؟ ژےٚ کَتہِ چھے پَتہ؟ ژٕ ما چھُکھ پانہٕ تہِ ژوٗرٕے تیٚلہِ؟ ہے سر، بہٕ نہ حظ چھُس نہٕ ژوٗر۔ تیٚلہِ ژوٗر چھِنہٕ حظ واریاہ آسان؟ کَتہِ چھِ واریاہ؟ تَلہ مےٚ ہاوُن اَکھ ہا۔ ہاونہٕ مےٚ اَکھ ہا۔ بہٕ کَپٲرۍ حظ ہاونے ژےٚ؟ کَپٲرۍ ہاوُن؟ ییٚلہِ ژےٚ چھُکھ وَنان مےٚ چھِ پَتہ ژوٗر کَتہِ چھِ۔ ژوٗر حظ چھِ آسان راتٕلۍ پھیران۔ أمِس درٛاو غلط جواب۔ بوزو، أمِس آسہِ لاگٕنۍ سۄے یو۔ سر، سۄے؟ آ، سۄے کَتہِ حظ چھِ آسان؟ سۄ حظ چھِ آسان رٮ۪تہٕ کالہِ۔ او، بہٕ اوسا پاگل؟ مےٚ چھِنہ پَتہ وَندَس چھَنہٕ سۄے بَنان۔ مےٚ چھِ تھٲومٕژ ہۄکھنٲیِتھ سۄے ہیٚرِ۔ ہے سر، ژٕ حظ چھُکھ تیٚلہِ الٹرا پرو میکس نفر تیٚلہِ۔ یِتھ کٔنۍ اَلہٕ چھُ ہۄکھناوان، ہاکھ چھُ ہۄکھناوان، باقٕے چیٖز۔ نیر وال ژٕ ہیٚرِ چھے۔ سۄے چھِ حظ والان؟ سر، معٲفی حظ گٔیے۔ تھا بیٚہو پَتھر۔ تھا مانٛگَر۔ سر، تھاو حظ، آز گٔے معٲفی۔ آ، أزکِس گٔیَس معٲفی۔ معٲفی حظ گٔے، سر۔ نہ یِم نِکۍ۔ ترٛاوُن حظ یَلَے آز۔ نمبر 2۔ سُہ حظ گوٚوُس بہٕ۔ اللہ، یہِ چھِ آسان، ہے، یہِ چھِ گۄڈٕ۔ نہ حظ، تیرے نام، یہِ حظ گوٚو الگٲوُن۔ اے سر۔ وَن سا۔ B for بَتہٕ۔ B for بَتہٕ۔ اَصٕل۔ ژوٗر، ژےٚ کَتہِ چھے پَتہ؟ ژٕ ما چھُکھ پانہٕ تہِ؟ سر، تابعدار اردو۔ اردو۔